پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارت کِس فاشسٹ حکوٗمتس پزِ یہِ کتھ نوٹ تھاوٕنۍ کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس عوامس خلاف یوٗت ظُلمس تہٕ جبرس منٛز سُہ تیزی انہِ، تیوٗت کرِ کٲشُر عوام تحریک آزٲدی سۭتۍ تہٕ شہیدن سۭتۍ پننہِ وابستگی ہُنٛد زیادٕ زیادٕ اظہار، یُس زن آز تامتھ سپدان تہِ آو۔ گوٚو کہِ فاشسٹ نریندر مودی چھُ اتھ ظُلمس تہٕ جبرس تحت، خاص طور مقبوضہٕ ریاستس منٛز نوجوانن ہٕنٛزِ قتل و غارت گری تحت یہِ زانان پننہِ جایہِ کہِ سُہ ہیٚکہِ تحریک آزٲدی دبٲوِتھ۔ مگر یِتھ کٔنۍ وٕچھان چھِ کہِ کٲشرِ عوام کہِ طرفہٕ شہیدن لول برُن، شہیدن سۭتۍ پننہِ وابستگی ہُنٛد اظہار کرُن، یہِ چھُ أمِس مُشرک تہٕ اسلام دشمن سامراجس جواب۔ أسۍ چھِ وٕچھان کہِ شُپین، ورمُل، کۄپوور تہٕ دوٚیمٮ۪ن ضلعن منٛز آیہِ بیٚیہِ پٔتمٮ۪ن دۄن دۄہن منٛز تقریباً پانٛژھ نوجوان شہید کرنہٕ، ییٚلہِ زن مئی کِس رٮ۪تس منٛز 32 کٲشِرۍ قتل و غارت گری ہٕنٛدۍ نشانہٕ بناونہٕ آیہِ۔ امہِ باوجود چھُ نریندر مودی تہٕ بھارتٕچ فاشسٹ حکوٗمت بدحواس کہِ سُہ چھُنہٕ کٲشرٮ۪ن ہٕنٛدِس جذبۂ آزٲدی روٚٹ ہٮ۪کان کٔرِتھ کینٛہہ۔ اور یِہوٚے وجہ چھُ أمِس سامراجس نِش اَکُے حربہٕ، سُہ گوٚو یہِ کہِ قتل و غارت گری منٛز کرِ سُہ ہُرٮ۪ر۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز پننِس دٔرِنٛد سِپت فوجس دی سُہ زیادٕ کھۄتہٕ زیادٕ قتل و غارت گری ہٕنٛز لاسن۔ مگر سُہ تھٲوِ نہٕ یاد کہِ یوٚتامتھ مقبوضہٕ ریاستس منٛز معصوم شہرین ہُنٛد خوٗن سپدان روزِ، توٚتامتھ روزِ یہِ پوٗرٕ خطہٕ انتشار کِس نارس منٛز دزان، تِکیازِ کٔشیٖرِ ہٕنٛدِس مسلہٕ کِس حل سپدنس سۭتۍ چھُ ییٚمہِ خطُک امن وابستہٕ۔ عالمی برادری پزِ یہِ کتھ زانٕنۍ کہِ تِم چھِ گواہ کہِ کٲشرٮ۪ن ہُنٛد حق چھُ آمُت تسلیم کرنہٕ۔ بھارتن چھُ یہِ حق دِنُک وعدٕ کوٚرمُت۔ پٲکستان چھُ امہِ مسلُک فریق تہٕ کٲشرٮ۪ن ہُنٛد وکیل تہِ۔ تٔمۍ سُنٛد تہِ چھُ یہِ ونُن کہِ سُہ تھایہِ کٲشرٮ۪ن ڈکھ تہٕ مدد جٲری۔ تہٕ اتھ کھۄتہٕ بٔڑ کتھ یہِ، ییٚلہِ کٲشِرۍ پنُن مقصد حٲصِل کرنس پٮ۪ٹھ کمر گٔنڈِتھ چھِ، تیٚلہِ ہیٚکہِ نہٕ بھارتی سامراج سُنٛد 10 لچھ کیٛاہ 20 لچھ فوج تہِ کٲشرٮ۪ن پننہِ حقِ آزٲدی ہٕنٛدِ مُطالبہٕ نِش پتھ رٔٹِتھ۔